شیعہ چھِنہٕ دپان کربلا چھُ خانہ کعبہٕ کھۄتہٕ افضل، نہ، نعوذ باللہ، کانٛہہ شیعہ چھُنہٕ یہِ ونان، نہ چھُ شیعہ ذہنیت۔ أسۍ چھِ خانہ کعبس پرٛٮ۪تھ سرزمینہِ کھۄتہٕ مُقدس زانان۔ اسہِ سارنٕے چھُ طمع، ولو چھُ اکہِ لٹہِ أسۍ گژھو خانہ کعبہٕ گژھُن۔ امہِ کھۄتہٕ کُس مہمان بنو خۄدایَس؟ آ، أسۍ چھِ سۭتی ونان کہِ یہِ حج فلسفہٕ تھاوان چھُ، یہِ حجس کرُن چھُ، سُہ آسہِ ہا نہٕ وٕنکیٚس کُنہِ جایہِ، تتھ مُتعلق آسہِ ہا نہٕ گفتگوٕے گژھان، کتھٕے گژھان، اگر نہٕ حرم کربلا کہِ سرزمینہِ پٮ۪ٹھ بنیومُت آسہِ۔ أسۍ چھِ ونان کربلا گٔژھِو تاکہِ حج ہیٚچھِو۔ أسۍ چھِ ونان زیارت سید۔